اللہ سبحانہ و تعالی صلی اللہ علیہ وسلم بے حد حمد و ثنا بے سن درود و سلام حضرت محمد رسول اللہ صلی اللہ علیہ وسلم ذات اقدس پٹن بے کرو اللہ تعالی زار پار اللہ تعالی کے انسان دنیا تے اخرت تمام مصیبت پریشانی دور امت اسلامیہ اس اندر یم ساتن اس مختلف عملن کو نظر تراو مجموعی دور تمن عملن اندر شونکن کی دنیا اس اندر اخس عمل نمایا یزن پور دنیا اس اندر اور امت اسلامیہ اس اندر یت اس بنا سے خودکشی خودکشی یا سوسائڈ کر پن پان عربی اندر انتحار پن پان موت کر حوال یہ دنیا اندر انسانیت اندر رودمت ہمیشہ اور کن سات امچ ریٹ بڑان کن سات کم گسان بحیثیت مسلمان گڈنچ کم یم سات بحیثیت مسلمان وچو مسلمان ہن تعداد بڑان گڈنس سان ایمان ذمہ داری یل مسلمان ہن تعداد بڑان گسو خوش گسن اس کن بیان کر نبی صلی اللہ علیہ وسلم یعنی فخرک یہ چیز کہ یم سات سمین امتی بڑن قیام سندر آس فخر اوغرت سندر آس فخر نبی صلی اللہ علیہ وسلم یت چیز پہ کہ امتی آسان زیادہ توے یہ چیز ایمان اس اندر اگر امت اس کا ترقی گسے اس گسو خوش یہ ایمان اگر امت اس کا نقصان گسے اس گسو غمگین گسن یہ ایمان اگر اس امت اسلامی چن ترقی پہ دلس اندر ناخوشی کا اظہار اس منافق امے اعتبار شیل شان کے مسلمان اندر اند پہ کہ ہائی لیول اخ بڑان یعنی یم اعتبار کے وچ پور دنیا اندر ستوجن منٹن اندر یا باز کر تم خود کم بیان اخت انسان مران دہ لچھ روپ ورس مران کم سے کم یم زن پن پان اخ چیز حوال کران اور واریہ تحریک آئی چلان دین اسلام اس اندر کیا امک اسباب کیا اس کی تعلیمات بڑے سے کہ مسلمان یہ اسباب اندر وچو واریہ اسباب ساری کھتر یل جنرلس اندر وچو اخ انسان پریشان ہندس آگرس اندر ناکام سپدان پریشان ہند آگر امس امس اولاد ہند آزمائش امس ون کہین اولاد ہی بنان امس باسان مے زندگی کہین فائدے امس مال یوانی امس باسان مے زندہ روزنس کان فائدے امس نقصان پر نقصان گسان امس باسان مے زندگی کان فائدے یا اتھے کرن امس کان اصل چیز میلان کہین یمو کہ تمنا کران دنیا اندر کن سات آس کان زن مخصوص یہ میلان کہین ام خاطر خودکشی کران تمہ موجود یم سات انسان پرابلم یم کلائمیٹیز یم مصیبت یم پریشانی مختلف لوکن مختلف تعلیمات مختلف نظریہ امن سے لڑن بعض شکل یل تمن پریشانی تم باسان اکوئی حل سہ گو سگریٹ چن بعض شکل تم باسان اہ پریشان اکوئی حل شراب چن بعض شکل تم باسان اہ پریشان اکوئی حل سارے نش الگ روز الگ تھلگ روز بعض شکل تم باسان پریشان اکوئی حل یل خسن ون مرت ادے روز بہ آرام اندر اور اتھے کن ہر اکس سطحس پہ اخ انسان پن علاج ثانڈان ام پتن اخ سٹیج واتان یل پریشان ہند آگر امس یہ دان نا سگریٹ تشن کام کران کہین شراب تشن کام کران کہین بیاک مارن تشن کام کران کہین باقی یہ امس چھن آسان تمن کن ذہن گسان کہین ام چھ آسان کن ساتن پن کان رول ماڈل بنومت ام کر نا خودکشی بہتر خودکشی اگر اس اخ وجہ وچھو سہ یہ پریشان ہو یمن وعید کتا شخص انسانس گوڈنیتھن اگر اس وعید اس کو نظر تراو قرآن و سنت کے مطابق کتا وعید چھ اللہ تعالی خودکشی کرمت اور مختلف شکل ہیکن اس خودکشی چھ گوڈنیتھن یعنی پنس ایکس انسان سندس ایمانس لرا پار کر ایمان چھ ایکس انسانس اللہ تعالی اس پہن تم سند راز خالق آسس پہن یل خودکشی اک انسان کران چھ یہ چھ ام ساتن اللہ تعالی سندس ربوبیت اس اندر واریہ کمزور سپدان تک ایمانس پہن ام پتن عبودیت اندر کیاز یل انسان پن پان مور یہ ہے ون واریہ عبادت کرت یل نم عبادت ہچ کرت کہین یہ ہے ون اللہ تعالی سن عبادت کرت ام کور پن پان گوڑے ہلاک گو ام کور سا حق ضائع اس امس اللہ تعالی سن حق اس عبودیت اندر تھی اور
اسلام اندر کبیرا گناہ بڑن گنہن اندر سر وانا مصیبت یہ کھانا مار پن پان یہ بڑن کبیرا گنہن اندر اسلام اندر بیان آمت کر اللہ تعالیٰ کر بیان قرآن کریم اندر ولا تقتلوا انفسکم ان اللہ کان بکم رحیما مکرو پن پان قتل یعنی نکرو پن پان مکرو قتل امی مطلب پنن زون مکھیلو پن زو مکرو قتل کن کت کن کھ سبب کرو استعمال یہ در حدیث مبارکہ اندر بچ آئے اس توے مثال کے علماء ہن پرسو کن ساتن مہ فلین دوا چھن یعنی مجتہدین تموسی مسائل کر بیان فقہ فکشن کتابن اندر فلین دوا چھن کیا اس ہکو استعمال کر تچ آسان گوڈنیتھ جواب اندر وچمت خبر یہ دوا ما تیوت امس ضرورت ام دوا اگر ضرورت امس ام اگر چل امس بیا گو یہ کھان یہ دوا تم وچان خبر امس انسان نفس دوا کن جائز مگر یہ دوا ما واتنا امس زوس نقصان اگر یہ زوس نقصان واتنا کن تانس نقصان واتنا تم دن نا یہ قتل جائز کیاز یہ انسان سندس قتلس اندر حساب ولا تقتلوا انفسکم مگر پن پان قتل کے اور یہ حکم اللہ تعالیٰ سن اتھے کن اللہ تعالیٰ کرنا بیان نا امیدی ہن حالت انسان سے اللہ تعالیٰ کرنا بیان ومن یقنط من رحمت ربه الا الظالون گمراہ شخص وغیر کس آئے سے رب سند رحمت نشہ نا امید انسان باسان میں میول نے جواب کہیں میں اس جواب کر رہا ہوں یل نے میول اس کہیں امس باسان ون دنیا میں گئے ختم نا امید کس گس ظالون گمراہ ڈلمت اور اسلام آو یہ موجود اس گس نے گمراہ گسن اچھ ہمیشہ دعا آسا منگان اللہ تعالیٰ سے اللہ اس گس غیر المغضوب علیہم ولا الظالون الظالین امون نشن گمراہ من گس نے بنن اور نبی صلی اللہ علیہ وسلم آئی ہدایت اللہ تعالیٰ کر بیان رحمت نشن نا امید تم سپدان یو زن گمراہ آسن مطلب کیا گو امس پتہ بہت کن لڑو یمن مصائب سے بہت کر یمن اندر میں کس نجات وقت یم کیا آئی میں یہ امس پتہ بیک جائے اللہ تعالیٰ کر بیان الا القوم الكافرون تمے نا امید سپدان یم زن کافر آسن گا مومن گھس نا امید مومنس مصیبت دن نہ ونکن یہ ام پتہ یہ نی نہ بیک ساتن یہ کی بیک ساتن یہ کی بیک ساتن یہ کی شخص اخ امس اولاد بنان یہ دبان بیک ویری تہ بنان کی بیک ویری تہ بنان کی بیک ویری تہ بنان کی یہ دبان منشن میں نش میں خود جائے نش میں یہ اوتان شی توحید اس رش کر یل چورن ورین پاس ون بنان اولاد کی لوگ یہ استان تہ گسن درگاہن تہ گسن یل پت سات اٹھ ویری گئی ون بنان کی پت لوگ ان پنڈت نشن تہ گسن سار نشن گسن یہ نا امید انسان اللہ تعالیٰ گسان انبیاء کرام ہن طریقہ کار کیا انبیاء کرام کرا بیان بس زکریا علیہ السلام کا کرا بیان ربی انی وهن العظم واشتعل الراس شیبا اے رب مین یعنی ارج گئی کمزور میون مس چھٹاو مگر ام پتن تو اولاد اللہ تعالیٰ منگان بیئی بیک طرف مین خاندار بانچ یمس نا اولاد بنی مگر تو ونان اے رب مے چنس یعنی رحمت پہ امید ٹھیک کور تس زہن تہ آز تان نا امید وچو انبیاء کرام طریقہ کار کیا اور ایک عام انسان یا گمراہ شخص طریقہ کار کیا گن نا امید چھن رحمت نشن گسان اتھے کن گو یہ کفر چک علامت اخ بے دینی ہن علامت گمراہی ہن علامت اگر اخ انسان مصیبت و وزن نا امیدی ہن شکار سر دی اور اتھے کن اللہ تعالیٰ سن شریف اسلام یہ کرائے بیان لا ضرر ولا ضرار نہ واتن پنس پانس نقصان نم دیو بیس نقصان پنس پانس نقصان واتن یم تہ صورت آسان تمن اندر بڑ صورت یہ اخ انسان قتل کرے فن پان اسلام و قانون کر بیان نبی صلی اللہ علیہ وسلم اور نبی صلی اللہ علیہ وسلم فرمو حدیث مبارک بیان کر ام برہمس قومس اندر سو شخص اک صحیح بخاری اس اندر حدیث مبارک یہ شخص کیا اس امس لوگ زخم امس زخم لوگ یہ زخم یہ داغ ہیچ نے ام برداشت کر کہیں ام تر کر بیان نبی صلی اللہ علیہ وسلم ام کیا کر ام شخص ام تو شراک اور دن پنس اتس کٹ ثٹن اتھ پن نبی صلی اللہ علیہ وسلم فرمو کہ اتھ تھوڑی گزریو ون یہ گزرا امس باسا مصیبت اس نے یہ گئے ختم نا یہ باعث کرس مومنس یہ بات مومنس پتہ اصل زندگی ام پتہ یہ نواجی بیان کور نبی صلی اللہ علیہ وسلم یل ام یہ کور اللہ تعالیٰ کیا کر بیان اللہ تعالیٰ کور بیان بادرنی عبدی بنفسہ مین بندن کر پنس پان کس بارس اندر پنس زو کس بارس اندر جلد بوزی ہن شکار سب دیو ام پتہ کر بیان ام کن تکلیف حرمت علیہ الجنہ جنت کو مسنے پر امس پر حرام جنت دیکھنا اللہ تعالی صحیح بخاری حدیث
بیس رواج اندر آمت امس یعنی جسمس پہ اخور اک درامت بوڑھ یل برداشت کور تہند دن چاخ یت اندر ام انسان یعنی اتھ ثوٹمت ات کن گسان سوسائڈ وچان تھی اخ کلچر اک بنیامت کہ سوسائڈ امی اعتبار کر اسلام کور ام اعتبار حرام کہ امس مل جنت امس کیا باسے مصیبت ثلن ابدی راحت مل جنت و گھر مل مگر نبی سو فرمو اللہ تعالیٰ کور بیان حرمت علیہ الجنہ میں کور امس پہ جنت حرام اور یہ خودکشی اگر اک انسان زخم کن حالتن اندر وچو اخ حالت جنگش حالت جنگ کس حالت اندر سہل بن سعد الساعدی رضی اللہ عنہ بیان کران اللہ تعالیٰ سن وائت اندر صحابہ کرام لڑان اور صحابہ اس لڑان کے فرنس سے صحیح بخاری سن روایت طویل روایت ام بدن چھ صحابہ تے ماران کافر کے اخ شخص یمن اندر صحابن اندر سو واریہن ماران واریہن یعنی ختم کران صحابن کا رش دب گیا جنگی نبی سن فرمو یہ جنگی کے اور صحابی کران بیان یہ نبی سن فرمو نہیں یہ گئی نارس اندر اس روز پتہ اما امس کی وجہ امس کیا فرمو نبی صلی اللہ علیہ وسلم یہ روز نارس اندر یعنی اصل ایمان نہ کی نبی رن کے کران یعنی لڑان امن سے امس کیا وجہ بیان کران اس بروکن گزرے یوز اس لڑان لڑان امس لوگ زخم یعنی امس زخم لوگ ام کور نہ برداشت ام تر یہ تلوار پنی نیل تھون زمین سے پہ تر پن پان شکم اس پہ اور مورن پن پان ام کرا بیا واقعی محمد صلی اللہ علیہ وسلم کوئی دیر پائی گل بات واقعی گو ام شخص کیا کور جنگ کس میدان اندر اس ادب تہ ہیکن اخ انسان پن پان مرت وچان خودکش حملہ ونکن کھانا انسان دپان بہ مارن بیاکھ کافر مارک بہ ات پن پان پنس پانس تھو بم گنڈت دپ ہم مارن یہ اسلام اندر حرام یہ جائز یم پور فتن شخص آئے یمو شخص وون دب آئی یہ جائز یہ غلط نظریہ امت اندر اور یہ واقعی الگ موضوع حرام اسلام اندر جائز اسلام اندر امی موجود دین اسلام وچو تھی زوج تو زوج رش متعلق واریہ تعلیمات دسمت واریہ تعلیمات پانچن ضروریات ہمسن اندر دومی اور اتھے کن کور بیان نبی صلی اللہ علیہ وسلم خودکشی مختلف شکل ہند بارس میں بیان کور ومن تحسى ثم فقد على نفسه یم شخص زہر چو یہ انسان چیت کان یہ پنس پانس کان کرت نت عملہ کر ام اعتبار یم شخص زہر چو پت کور پن پان قتل فسمه فی یده یتحساه فی نار جہنم بیان کور زہر آس تمس اتس اندر سائس نار جہنمس اندر چوان خالدا مخلدا فیها ابدا ہمیشہ روز اس جائے اس جہنم امس دائی قسمک عذاب اگر جہنم عذاب سے بیس یہ زہر چوان یہ زہر عذاب آمس کنٹینیو ات جہنم جہنم اور اتھے کن کور بیان ومن قتل نفسہ بحدیدت یم شخص شستر سراک سے کن چیز سے پن پان ہلاک کور بیان کور نبی صلی اللہ فحدیدتہ فی یدہ امس اتس اندر سہ پن پان ماران والان اتھے کن اور نار جہنم اندر اس خالدا مخلدا فيها ابدا وعید کتب بوزنا نبی صلی اللہ علیہ وسلم صحیح بخاری شریف روایت اندر صحیح مسلم چ اتے کن کور بیان نبی صلی اللہ علیہ وسلم اخر جنرلی کانو بیان کرو من اتے کن بس روایت من تردد من جبل فقتل نفسه فهو في نار جهنم يتردد یم شخص دلجت پن پان ہیر پڑن وٹ دلجت پہاڑ پڑن پن پان دے تکون تیری کے اندر پت موت اتھے کن آت اندر اور یہ عذاب آس امس بے آس نار جہنمس اندر خالدا مخلدا فیہا اتھے کن آو روایت اندر من قتل نفسہ بشیئن یم شخص کن تی چیز کہاں دے ہنے کر بخص اندر خودکشی کدی آوین ون پہاڑ کدی آوین ون ہو نا نبی صلی اللہ علیہ وسلم فرمو یم کن تی چیز سیدن خودکشی کر کن تی چیز سیدن پن پان مور بے عذب بی یوم القیامہ تمس آس قیام سے امی سے عذاب یہ تھی امس عذاب اندر گو امس کیا باسے پریشانی گا ختم آخرت تو گھر مل ون تک امس عذاب ہی عذاب ایون یہ وچو رسول اللہ صلی اللہ علیہ وسلم یہ ترغیب دت اس دینس اندر فرض کفائی آو بیان کرنے جناز پر مسلمان مگر ایک شخص سن جناز آو ان نبی صلی اللہ علیہ وسلم برو کہیں تم شخص اس کیا تمس خودکشی کرم نبی صلی اللہ علیہ وسلم کو تمہیں جناز کیا نا امام نووی رحم اللہ کرام بیان ام کی شرف اندر طویل
ییٚلہِ نہٕ أمِس جِناز تہِ پوٚرُکھ یعنی کۭژاہ قباحت چھِ أمِس سۭتۍ کران نبی صلی اللہ علیہ وسلم، یہِ کوٗتاہ مُجرِم چھُ، أمۍ کوٚر پَنُن پان ہلاک. اَمہِ پَتہٕ چھُ یہِ قانوٗن، اگر ہسا کُنہِ ساتہٕ یُتھ شخص آسہِ، اگر کُنہِ ساتہٕ یُتھ شخص آسہِ یُس خۄدکٔشی کَرَن وول آسہِ، أمِس شخصَس اَمہِ بٔستی ہِنٛدۍ یا اَمہِ علاقٕکۍ یِم زَن علمہٕ وٲلۍ شخص آسَن، علماء آسَن، نیکو کار نفر آسَن، یِہُنٛد اَتھ سماجَس پٮ۪ٹھ یعنی اثر و رسوٗخ آسہِ، تِم گژھن جِنازَس گژھٕنۍ. اَتہِ گژھن گژھٕنۍ تِم یِم زَن عام مُسلمان عام پٔرِنۍ جِنازٕ، تیٚلہِ صحابہِ کِرامَن آو وَننہٕ تُہۍ پٔرِو جِناز، مگر نبی صلی اللہ کوٚر نہٕ کِہیٖنۍ. یِتھَے کٔنۍ یہِ قانوٗن بَنیو کہِ یِم علما آسَن، صلحا آسَن، یِہُنٛد اَتھ سماجَس پٮ۪ٹھ واریاہ زیادٕ نیکی ہُنٛد اَثر آسہِ، تِم مہٕ گژھن أمۍ سٕنٛدِس جِنازَس اَندَر کِہیٖنۍ. گوٚو اَتُتھ تہِ گوٚو أمِس اِنسانَس دیٖنہِ اِسلام منٛزٕے خسارٕ، أمِس پٮ۪ٹھ آیہِ نہٕ یعنی نیکوکارَن ہُنٛد یہِ چیٖز اَتھ بارَس منٛز کِہیٖنۍ. اَمے اعتبار ییٚلہِ أسۍ وٕچھو خۄدکٔشی یُس زَن چھِ، خۄدکٔشی ہِنٛدۍ چھِ واریاہ زیادٕ اَسباب، اَسباب یِمَن أسۍ وٕچھو خۄدکٔشی ہِنٛدۍ تِم چھِ واریاہ زیادٕ. تِمَن اَسبابَن اَندَر کَرو أسۍ کیٚنٛہہ بیان. گۄڈنیُکُے الجہل بغایت الحیات، اِنسان کیٛازِ چھُ خۄدکٔشی کَران؟ آز مےٚ یہِ پریشٲنی چھِ معلوٗم. گۄڈنیُکُے الجہل بغایت الحیات، اِنسانَس چھُنہٕ زِندگی ہُنٛد مقصدٕے پَتہ یہِ کیٛازِ چھُ. أمِس اگر کانٛہہ مُصیٖبت یِوان چھِ، أمِس ہِنٛدۍ پَتہٕ چھِ بہٕ کیٛازِ چھُس یَتھ دُنیاہَس پٮ۪ٹھ؟ أمِس چھُ خۄدا صٲبَن عٲش کَرنہِ، زَنان کَرنہِ، مال کَماوُن، صحت بَڑاوُن، یِتُے چھُ میٛانہِ زِندگی ہُنٛد. صحت بَڑیو نہٕ کِہیٖنۍ، مورُن پَنُن پان. زَنان مےٚ یی نہٕ کِہیٖنۍ، مورُن پَنُن پان. بَچہِ چھُ، بَچہِ مِلہِ نہٕ کِہیٖنۍ، مورُن پَنُن پان. اَمہِ موٗجوٗب آو اِنسان بٔڑ کَرنہٕ؟ نہ. اللہ تعالیٰ ہن کوٚر بیان ییٚلہِ أسۍ اِنسان مقصدِ زِندگی نِش دٲخِل گژھان چھِ، أمِس اِنسانَس چھِ یِوان سٲلِم قٕسمٕچ گُمرٲہی زِندگی اَندَر، ییٚمہِ ساتَن تہِ کانٛہہ تہِ پریشٲنی یی. اللہ تعالیٰ کَران بیان وما خلقت الجن والانس الا ليعبدون، مےٚ کوٚر نہٕ اِنسان تہٕ جِن پٲدٕ مگر مقصد اوس اَکُے، یِم کَرَن میٛٲنۍ عبادت. وۄنۍ اَتھ دوران کیٛاہ یی تَن أکِس اِنسانَس صوٗرت حال؟ اگر پریشٲنی یِنَس، اَتھ پٮ۪ٹھ کَرِ صبر، یہِ چھَس عبادت، عظیٖم کَرِ عبادت. گوٚو گۄڈنیُک چیٖز زِندگی ہِنٛدِ مقصد نِش گاخِر، أمۍ چھِ پَنٕنۍ مقصد بدل بَنٲومٕتۍ. اگر وٕچھو، اگر أمِس شخصن پَنُن مقصد بَنو رۄپیہِ کَماونہِ، رۄپیہِ میٚیہِ نہٕ کِہیٖنۍ، أمۍ کوٚر پَنُن پان موتَس حالات یعنی حوالہٕ. أمۍ اِنسانَن بَنو پَنُن پان بدل کانٛہہ مقصد، مےٚ چھِ کانٛہہ سِٹیٹَس کَرُن حٲصِل، یہِ میوٗلُس نہٕ کِہیٖنۍ، أمۍ کوٚر پَنُن پان حوالہٕ موتَس. مُسلمان سٕنٛز زِندگی ہُنٛد مقصد کیٛاہ چھُ؟ مُسلمان ہٕنٛز زِندگی ہُنٛد مقصد چھُ اللہ تعالیٰ سٕنٛز عبادت کَرٕنۍ. باقٕے یِم تہِ چیٖز اَتھ دوران یِوان چھِ، یِم چھِ یِوان، یِم چھِ گژھان. تَوَے ٲسۍ کَران اِمام حسن البصری رحمہ اللہ بیان، تِم ٲسۍ کَران بیان کہِ زُہُد مُراد گوٚو یُس یہِ دُنیا آسہِ، یہِ آسہِ چٲنِس اَتھَس اَندَر، لہتہِ قلبہِ، چٲنِس دِلَس اَندَر آسہِ نہٕ کیٚنٛہہ. اگر چٲنِس اَتھَس اَندَر چھُ دُنیا آو، یہِ چٲنِس اَتھَس اَندَر، دِلَس اَندَر چھُ نہٕ کیٚنٛہہ. اگر یہِ دُنیا درٛاو، یہِ درٛاو چانہِ اَتھٕ منٛز، دِلہٕ منٛز درٛاو نہٕ کیٚنٛہہ. کیٛازِ اگر دِلہٕ منٛز یہِ نیرِ، اِنسانَس چھُ صدمہٕ زَبردَست واتان. ییٚلہِ صدمہٕ زَبردست واتان چھُ، پَنُن پان کَران ہلاکت شِکار. تَوَے دُنیا تھاوُن نٮ۪بر. یہِ چھِ کٲشِر پٲٹھۍ تہِ أسۍ وَنان، یہِ رۄپیہِ یا یہِ مال، یہِ دولت کیٛاہ چھُ؟ یہِ چھُ اَتھَن ہُنٛد مال. یہِ سَمجھُن، یہِ اَتھَن ہُنٛد مال کیٛاہ چھُ؟ مطلب ییٚلہِ أسۍ یہِ وَنان چھِ، اَمہِ مطلب گوٚو یہِ چھُنہٕ اَصٕل مےٚ سۭتۍ کِہیٖنۍ. یُس یہِ مال چھَلُن چھُ، کینٛژَس ٹایمَس چھُ یہِ اَسہِ نِش، وۄنۍ چھُ یہِ چھَلُن، یِتھَے کٔنۍ چھُ یہِ دُنیا. یہِ چھُ اَمہِ پَتہٕ چھُ بیٛاکھ مقصد، یُس اَسہِ بیٛاکھ چیٖز چھُ، سُہ گوٚو الجہل باللہ، اللہ تعالیٰ سٕنٛدِس بارَس اَندَر جہالت. اگر اِنسانَس مُصیٖبتَن ہٕنٛدۍ پہاڑ تہِ یِن سٲلِم، اَمہِ پَتہٕ چھُ أمِس باسان بہٕ ہٮ۪کہٕ نہٕ ییٚتہِ نیٖرتھٕے، مگر اگر أمِس تعارُف آسہِ اللہ تعالیٰ سُنٛد، اللہ خالِقُن، سُے چھُ پٲدٕ کَرَن وول، سُہ چھُ الحی، سُے چھُ زِندٕ، ہمیشہٕ روزَن وول، سُے چھُ ہمیشہٕ. اور یِتھَے کٔنۍ اگر أمِس باسہِ اللہ تعالیٰ سُنٛد تعارُف میلہِ، سُے چھُ القیوٗم، قٲیِم تھاوَن وول سارنٕے ذاتَن. ییٚلہِ أمِس باسہِ قٲیِم چھُ تھاوان اللہ تعالیٰ، بہٕ چھُس نہٕ پانہٕ کیٚنٛہہ، ییٚلہِ أمِس باسہِ قٲیِم چھُ تھاوان اللہ تعالیٰ، یِم چھِنہٕ مےٚ أنٛدۍ پٔتۍ سہارا، یِم مےٚ ژھیٚنۍ، یِمے ٲسۍ نہٕ میٛٲنۍ کیٚنٛہہ، اَصٕل سہارٕ چھُ اللہ تعالیٰ، أمِس اِنسانَس چھُ زِندگی اَندَر اطمینان مِلان، أمِس چھُ اطمینان مِلان. اگر أمِس اِنسانَس اللہ تعالیٰ، ییٚلہِ اَکھ اِنسان خۄدکٔشی کَران، تۄہہِ وٕچھو اگر أسۍ وٕنۍکٮ۪ن پَرو سٹیٹس، اگر أسۍ پَرو یا یِم تہِ رِپوٹٕس أسۍ پَرو، دُنیاہَس اَندَر چھِ زیادٕ خۄدکٔشی کَران کٕم کٲفِر؟ کٲفِر مُلکَن اَندَر چھِ زیادٕ خۄدکٔشی بَنِسبَتہِ مُسلمانَن اَندَر. نمبر زٕ، یِمَن مُسلمان، یِم مُسلمان مُلک الگ مُسلمانٕے یٲتۍ چھِ، تَتہِ چھِنہٕ کٲفِر کیٚنٛہہ، تِمَن مُلکَن اَندَر چھِ زیادٕ کَم بَنِسبَتہِ تِمَن مُلکَن اَندَر یِمَن اَندَر مُسلمان تہٕ کٲفِر یِکوَٹ بَسان چھِ، اَثر چھُنہ گژھان. ییٚتہِ چھِنہٕ کٲشُر وٕنہِ تہِ ترٛاوان تٕہر یعنی اَستانَس پٮ۪ٹھ کھالنہٕ سۭتۍ، اَثر کَرُکھ چھِ.
اثر کمو کور ہند مندرس پہ یہ ہچن پہ اثر چھ تروی توحید مانت تہ اہل دن تروی اثر اس تر اتھے کن ات بارس اندر تھی دنیا تحقیق اخ کہ یم سات وچان زیادہ قتل گاشر ان ماشاء اللہ پہ ایمان کہین مسلمان اللہ تعالیٰ پہ ایمان وچو پریشان اندر سون رحبر رسول اللہ صلی اللہ علیہ وسلم ترم وجہ اگر وچو کیا اسباب خودکشی ہند سہ گو انسان پن اسوہ بنومت بدل شخص امس وسن بہن کھون چون پریشان سیت مقابلہ کرن یہ کت کن کر مقابلہ پریشان سیت امس خطر آیا ون لقد کان لکم فی رسول اللہ اسوۃ حسنۃ یہ آو صرف پن آمین اندر اسوۃ حسنۃ یہ دنیا چین مسائل اندر گوڈنیت سان خطر اسوۃ حسنۃ محمد صلی اللہ علیہ وسلم ام بنو فلمی اکھ سہ اکس فلم اندر دفن دم کران سہ صاحب یہ کیا ہے ام بنو سہ نا سمجھ یہ دنیا ساری خطر بے غور شخص یل یم چیز بن امس کت مل وچو نبی صلی اللہ علیہ وسلم اللہ تعالیٰ کران بیان مصیبت ایسن خبر کیا تھی اشد نبی صلی اللہ علیہ وسلم اشد البلاء علی الانبیاء ساری کھتر زیادہ مصیبت پریشانی شمان انبیاء کرام کہاں پیغمبر شخص یہ کن ساتن موت تمن نہ کھو بلکہ تمہوں کو حرام امت اندر کی لا یتمنن احدکم الموت تہ مزن گھس کہیں موت خواہش تارن کھین سٹپ تلن چھ کافی پیغمبرس ساری کھتن زیادہ آزمائش اگر تم وچھو محمد صلی اللہ علیہ وسلم آزمائش اندر گھر تہ آو کڑنہ آزمائش اندر مول مول چھ کہین یہ بڑ بار آزمائش ام بدن یم زن سہارا اس تم تہ مکلے خاندارن ست مکلے اور اکن باقی یل خاندارن گزرے نبی سمکر بیاکھ نکلی گنجے آج اگر کنس اخ خاندارن گزران تمہ مے چھ نہ کہین اسوہ حسنہ اس رسول اللہ صلی اللہ علیہ وسلم یہ تہ اندر روزان اور تکن اگر کان چیز مول نہ کہین یہ اچھا پن پان کرا حلال یہ کی شکل دوا مخصوص مقصد حاصل کرنے شن ملان کہین پرس پن پان سلام ہوئے کشو ڈاکٹر بن گئی بنا ہوئی یہ لوگ نہیں یہ دوا ہوئی کرنا بہ کہین دنیا اندر بموت بمار پن پان امس یوسا آمد دنیا اندر یہ موجود پوز بود کر سے بن ڈاکٹر نہ یوسا آمد اصلی پود کر اللہ تعالیٰ سے عبادت کر اچھا امس ووت یہ صدمہ ام صدمس اندر کیا کری انبیاء کرام من کوشش انبیاء کرامو کر زبردست دعوت کوشش مگر توچ اس اکوئی نفر دعوت سنو پھر بھی نا امید اس نے گسان وچھو رسول اللہ صلی اللہ علیہ وسلم پہ آو گمن ہند پہاڑ ام سات تم کور گئی یعنی ام سات تم تائف گھسی کن دعوت دن گئی زبردست اور یل نبی صلی اللہ علیہ وسلم خون مبارک اس جسم پہ وسان واریاہ زیادہ سختی اس فرشتہ آو ات اندر سے سبق یہ کر اچھا ودان ادت واریاہ مگر سبق چھ کر حاصل کہین فرشت آئی نبی صلی اللہ علیہ وسلم اللہ تعالیٰ حکم سے اگر تھی ونو یمن دون پہاڑن دمو حکم یم ز پہاڑ رلن اور یم کرن یمن حلق نبی صلی اللہ علیہ وسلم کیا فرمو یوس یہ دپان محل می خود خاندر کہین بہ کر پن پان حلق دپان مرض گوس میٹرکس پاس کہین بہ کر پن پان حلق وچو نبی صلی اللہ علیہ وسلم کیا کور یم سات دبو اس کرو یم حلق نبی صلی اللہ علیہ وسلم کیا فرمو آج جائے گڈنس کور تمہ دعا تہند خاطر یہ جاہل یہ گا دوم کور بیان نہ ام بدن کور بیان او ارجو مستوى امید ان یخرج اللہ کہ اللہ تعالی کہے من اصلابهم یہدو ذریت مز من یوحد اللہ اس اللہ تعالی توحید اختیار کرے یعنی یمو ان ایمان کے مگر میں شک امید دور اندیشی یہدو ذریت مز یہ لو یم ایمان انن یم توحید کرن قائم ونکن حاصل گسان وچان طائف بستی سہ چمکان ایمان سیتن تخوا سیتن تک پہ رود برقرار وجہ کیا نبی سمو کیا کور ات موقع پہ اگر اس بات اس بھائی ون کتھ زندہ روزن تک فرمو اسلام دین اسلام اندر آو یہ چیز تہ مز گھس نا کہین تہ خواہش کرن اس گھس کفرن سے لڑائی گسان کفرن سے لڑائی ہن گھس نا کہین خواہش کرن کیاز اگر لڑائی گئی تک پہ صبر کرن واریاہ بوڑ مشکل وہ یل گچھے تیل چھن تک چلن پتہ سچ کبیرا گنہ اندر گو اگر اس اسوہ حسنہ بناو نبی صلی اللہ علیہ وسلم وچ اس کنا چھ یہ بچ پلن ایم چھ کان جدوی گسان یل می بچ گزرا ایت من می اوس بچ وی کہ می دنیا کیا روز پتہ اوس بیا سچ گزرا دبا می شرم کا دو پک می زندگی روز اس کا پھل دے نہ اسلام نے ہشنا ایسی پیغمبر سمو ہشنا ایسی نہ سو رول ماڈل چھ نہ دنیا کا انسان بلکہ نہیں تے اون پہ وانان اصل چھ محمد صلی اللہ علیہ وسلم
نبی صلی اللہ علیہ وسلم اولاد تم گزرے لڑکہ امہ پتن گزریا پہ گزریا بیاکھ پہ گزریا بیاکھ پہ کور ہند بچہ سہ گزریا کچھ اندر نبی صلی اللہ علیہ وسلم امہ پتن آس کور ترے تم گزرے گوڑے نبی صلی اللہ علیہ وسلم اور جے کین وچھو اتنا جناز نبی صلی اللہ علیہ وسلم مگر تو وچھو کوتا بہادر ساری ختم دنیا اندر محمد صلی اللہ علیہ وسلم کوتا طاقتور محمد صلی اللہ علیہ وسلم اسا ون ہیرو ہیرو گا بطل یعنی طاقتور دنیا اندر اس کو سا ون ساری ختم ذلیل مردار بدبخت بے شرم بے حیا اور سہ شخص یمس شخص پنہ زندگی ہند مقصد پتہ کن یہ آو پنس پیر اور المیہ یمو یہ وون تم ٹھیک مگر المیہ مسلمان یمو مسلمانوں پن ہیرو مچ یمو یہند خاطر ام پتہ واریہ زیادہ یعنی پوس کر خرچ یم یہندن چینلن سبسکرائب کران یمن سپورٹ کران کن طریقہ اندر یمو یہ پن اہد فین فالوور بنیا مچ دنیا ساری ختم بے غرت شخص یہ اس ووت یعنی ات جائیں ساری ختم یعنی بہادر شخص اتھے کن ہم اسباب اندر ونکن کن اسباب واریہ اسباب مجھے جائے تقریباً زتوہ لکھت ہمن اسباب اندر بیا سو اس ونکن فلمی کلچر ڈراما کلچر سیریل کلچر کلچر بنیامت گھر اندر امس سیریل اندر ہاں یل نوت کہین ثن ہوئی مرت کر پن مقصد حاصل امس کت جائیں ہاوان سیریل اندر یل نی مول کہین ہاؤ پن پان بس ماران یل ہاو پن پان ماران سالم دن ہے نا اتر وی یل دس یہ کلچر آو پروموٹ کر سان سوسائٹی اندر دن نا اس خلافت وسان ونان نا اس زمین اندر حکومت کران یل پنس پانس پہ حکومت کر گوڑ قائم کہین ون یہ سمجھان اسوائی حسن محمد صلی اللہ علیہ وسلم سن جوان یوت پڑھ سمجھان پتہ سمجھ بیا پتہ ہوں امت اس یعنی باقی امت سی دعوت انسان سمجھ آج بڑ عجیب حالت ات من انسان اچھ ٹوٹ مانان اسوائی حسن محمد صلی اللہ علیہ وسلم تھی پریو زندگی نبی صلی اللہ علیہ وسلم کھانا وقت ونکن باسا کنس فوڈ شیلٹر ام سا غذا کہین دون رتن بنیاس غذا کہین چھ پن بچہ مرت خود سن مرت پن پان تن مرت خاندارن تہ سن مرت پہ دنیا کھانا ترس ہے نا وہ کیا کرے ادر امس اس نا کھانا علاجی محمد صلی اللہ علیہ وسلم سر یت گھرس اندر نا دون رتن اس سولے دزان محمد صلی اللہ علیہ وسلم سیرت یہ پریکٹیکل زندگی اندر اگر نہ مول کہین پہ گیا حرامس کن تو نا انسان یت خودکشی اندر یمن سوسائڈ اٹمپٹن اندر ساری کھتن بوڑ وجہ یہ کہ اس ترمت نبی صلی اللہ علیہ وسلم سیرت مبارک اس ترمت نبی صلی اللہ علیہ وسلم طریقے مبارک اس سمجھمت شاید نبی صلی اللہ علیہ وسلم سیرت یہ ہمو کن سات بوزو ودن ہنا کرو تو نیرو نا جی زندگی بتہ ملے نی کہین سیرت نبی صلی اللہ علیہ وسلم جاب ملے نی کہین سیرت نبی صلی اللہ علیہ وسلم دعوت اندر گوک نہ کامیاب کہین سیرت نبی صلی اللہ علیہ وسلم گھرس اندر دشمنی چلان سیرت نبی صلی اللہ علیہ وسلم پنہ وی سنا کڑت سیرت نبی صلی اللہ علیہ وسلم ہر موقع پہ نبی سیرت مبارک انسان پہ سمجھن یہ ونکن وچان ہم سائڈ یم کر سائڈ پہ زیادہ افسوس اندر شکار اصل بوڑ افسوس ات جائے یہ کہ ایمانیات نشن درامت اس اللہ تعالیٰ سن یعنی پہ اتھے کن بیا اندر پہ زندگی ہند امانت یہ وسان الجہل بامانت الحیات توے فرمو نبی صلی اللہ علیہ وسلم لا یزول قدم ابن آدم یل قیام دو اللہ تعالیٰ بندس کھڑا کر ام بدن فرمو نبی صلی اللہ علیہ وسلم یہ دبیا محل قدم یہ دیا نظر پتہ پتہ دبیا مے کر کان مدد نہ بیان کرو قدم کے حلن نے امس انسان سر میں ام بدن کرو بیان کوتا ہے حتی یسأل عن خمس بتائیں پانچ سوالن ہند بارس اندر پرسش کرے اللہ تعالیٰ تمن اندر کیا گوڑ مو بیان کرو ان عمری فیما افنا وانس دس میں اللہ تعالیٰ کیا کور تب ونس یہ مر گوڑے مہربانی ہے کور کہین مس میں مرت یہ کیا جواب دے یہ کو جواب دے ان عمری فیما افنا گو امے موجود ایک انسان پنی زندگی یعنی واریہ زیادہ قیمت ات زندگی اندر واریہ زیادہ امی زندگی ویلیو اگر اک انسان کن اسلام اندر آو اخ انسان ہے کافرس پہ بے گناہ قتل کر کہین محاربس کر قتل مگر ذمی مسلمان اگر آئس معاہدس اندر اگر کہ مسلمان آئس نبی سن کور بیان یم شخص کافر مور معاہد لم یجد راہ الجنت سلام الجنت خوشبو تل بخاری کر گو زندگی سے زبردست ویلو مسلمان سے زندگی سے تم کھاتن زیادہ ویلو امی اعتبار دین اسلام
تم تعلیمات زنان تم پانچ ضروریات خمس یمن پانچن ضرورتن انسانس رچ کریں تمہن اندر زندگی ہن رچ ات مختلف پہلو زندگی اگر کس انسانس کس دان پھٹرو امس دیت اونگج پھٹرو امس دیت اگر کان شخص ام سنس گرس اندر اتھے کن سا دور دور وچان امس اخ پہن جرمان اگر اچھ کٹ تس پہن پریویسی ختم کرنے خاطر اسلام انسان سن زندگی دم زبردست ویلو یہ گھر سمجھ نہ توے اگر تھی دتو ان شاء اللہ آخری کا اگر تھی دتو کہ یہ خودکشی کیا گا ات کم حض بڑ وجہ ساروی کھن بوڑ وجہ دین اسلام چلو دین ترا مسلمان سن ایمان کمزور گسن عقید کمزور گسن یہ ساروی کھن بوڑ بار وجہ خودکشن اندر یہ قرآن تہ سنت تہ یہ حقیقت تہ اور یہ دنیا تاریخ تہ اقول قولی هذا استغفر لي ولكم ولسائر المسلمين من كل ذنب. ان الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور انفسنا ومن سيئات اعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له واشهد ان لا اله الا الله وحده لا شريك له واشهد ان محمدا عبده ورسوله. خودکشی اندر بے واریہ زیادہ قباحت یعنی یہ مطلب کہ یہ ٹاپکس یہ چیز پن گرن اندر ون سماجن اندر ون درسن دروسن اندر ون اچھ پو نش آدوار اندر کھین گاؤ یور ترو نندر یل باس کھانا پریشانی ترو ٹی وی یل بتل امی سم سن چلان ونکن دان سالم دان ہے شرابس گو یہ ترا شراب دکان یل شراب دکان کیا مطلب ام کھن بڑ جرم گھان گڈ دم چیز کرو شرابن کرو زبردست یہ کاز کہ یہ انسانیت یعنی بڑ بوڑ بار خطر انسانیت پہ مون اس بوڑ بار خطر مگر ام بروہ سگریٹ تمو باقی تم چیز اس میں پنہ مٹن ون اک سدن ڈاٹا یعنی اٹھ لچھ اٹھ ملین تین لوک دنیا بلین مارا دنیا اندر سگریٹ نوش ون زن یم سن یتھے کن القمل باقی یمو سی گھان انسان خطر یل وچو یم دنیا اندر محققین یہ تحقیق مطابق امریکن فاؤنڈیشن فار سوسائڈ پریونشن یہ مطابق امن دن اسباب ہم اسبابوں سے خودکشی گھنٹہ یعنی دنیائی تعلیمات اندر اگر وچو تمہن اندر یہ اخ انسان کنی زون روزان گرس من کمرس من سن بچہ آج اکثر اتھے کن ہمیں گرکن اندر بہان کھین روز کنی زون کمرن من بہت الگ یہ الگ روزن یہ اخ وجہ امس مصیبت پریشانی امس ڈیر گھان گاڑی پہ جمع امس باسان ہور قرآن پتہ سنت اس پتہ یہ خیر جائے اور اتھے کن اندر یہ چیز کہ تہند مطابق ہر دہ اخت پنترہ نفر مران ام سوسائڈ سے امریکس اندر یہ اور بیچ بیاکھ چیز فرینڈشپ کمن سمن سہ گو اسان اسوے حسنہ کیا بنو امس کم فرینڈ سرکل وغیرہ تم چیز یہ سالم تم پتہ بنے دنیا اندر علاج علاج آئے کر یعنی علاج اندر کی تھرپی آئے کر یا باقی باقی چیز آئے تھو یہ تم سالم تم کیا توتہ ناکام گھن تم کیا ناکام گھن تک کیا زیادہ گھان پہ اصل وجہ کیا سوئی بی لوٹے اس تو یل اللہ تعالیٰ سن ذکر تراو اللہ ذکر اللہ تطمئن القلوب یل انسانس پریشانی زبردست نال والا امس کیا گھان گوڈن چیز امس سکون ختم اللہ تعالیٰ کران بین اعلیٰ ذکر اللہ تطمئن القلوب اللہ تعالیٰ سن یاد دینس اندر تت اندر اکس انسان سن خاطر سکون تت اندر اکس انسان سن خاطر یعنی آرام اور سوسائڈ کرن ولس امس پہ سمجھ اخ پن پان پن پان برباد کران ات من لکھ پس اللہ تعالیٰ بیش عبادت تک ہے واریہ کر سک کرم ضائع ون کر عبادت کہین اتھے کن امن اندر یہ ام کور کمن نقصان پن گرکن مالس ماجہ بنائی نافرمان امس سہ گناہ ماجہ ہند نافرمان سہ گناہ یہ دن تمہیں دکھ تو پریشانی یہ پہ رشتہ دار ہند تم گناہ تہ پنس ال کلس ہان یہ امس سماج گناہ تہ پنس کلس ہان اور اتھے کن اس امس مقصد ونی یہ ہے تم حاصل کر تم تر ام بغیر کان یعنی ضرورت تر ام تم مقصد تمہن ہند خطا امس انسانس پہ گو امس انسانس دنیا تہ برباد امس عقت تہ برباد اللہ تعالیٰ کرو زارفار اللہ تعالیٰ دین اس نجات تمو مصیبتوں نشن یہ پریشانی نشن اور بیچ ذمہ داری اس سارے